وَن ٹوٹھا مارکھ نا میٲنۍ کامہِ اکھ أمۍ جال سٲزی کار منٛز نیرکھ ژٕ نٮ۪بر خبر چھُ جال سٲزی کار خبر کیازِ پتہ یا چھُ کھٔجر زٲج وٕچھ نا ہُمن کیاہ گوٚو باقین آز حظ چھُ سوشل میٖڈیاہُک زمانہٕ آز حظ چھُنہٕ سُہ قٕصہٕ وٕچھو ٹوٹھا اوسُس تنہٕ پٮ۪ٹھ ژے سۭتۍ کٲم کران تَتہِ اوسَم نہٕ دِوان مُجرٲیِم وۄنۍ لٲجِم تارکیا ہِش کَرٕنۍ بہٕ چھَم وَنان یِتھ کٔنۍ کَر وۄنۍ ہے کَر تہٕ کَر کیٛاہ بہٕ حظ چھُس گوٚبرِ مےٚ اَنیٛاو مٲنِتھ ژےٚ چھُسَے نہٕ بہٕ دِوان مُجرٲیِم مگر یہِ حظ چھُ ضروٗری بِلالا پھسَکھ پُلیٖس رٔٹی ہے تَلا گۄڈٕ دِتہٕ مکان پوہرٕ نہ بَناونہٕ یَتھ حظ چھِ اِنجِنَر تہِ مَے آز راتھ چھُ ووٚنمُت تٔمۍ سُہ ما آسہِ پَکان یہِ نا پھسو پرٛابلَم ما گژھِ بِلالا نہ تہِ نہ بَننہِ پُشرا اللہ تعالیٰ ہَس پُشرا میٛٲنِس خۄدایَس فون کُس چھُ کَران وعلیکُم اسلام اہن حظ ٹھیٖک تُہۍ چھِو حظ ٹھیٖک اہن حظ وَن حظ جِناب اچھا اِنجِنر صٲب حظ اہن حظ آ سُہ حظ اَسہِ ووتمُت گرٕ نزدیٖک تُہۍ کٔرِو حظ کٲم تُہۍ روٗزِو اِنتِظارَس تٔمۍ سٕنٛدِس حظ اَدا چلو کیٚنٛہہ چھُنہٕ پَرواے ٹھیٖک چھُ تہٕ اَتھ کیٛاہ وٲتِم تہٕ بہٕ چھُس گَرے اَتھِ ہا یورٕ چھُ پَکان اِنجِنر صٲب ہا تٔمِس کیُتھ کَرٕ اِنتِظامہ کیٚنٛہہ چاے کَفنا واے کَفنا تہٕ سُہ چھُ پَکان سُہ ووت تٔمِس لاگان اَکھ زٕ مِنَٹ تہٕ سُہ آسہِ پَکان پَتہٕ گژھِ پٔرنہِ پٮ۪ٹھ تَتہِ دِ ہاوَس پٔرَن کیٛاہ چھُ کیٛاہ ہے پرٛابلِم نہ گژھِ نہٕ کِہیٖنۍ یورٕ حظ چھُ واریاہ پٔژھۍ یِوان وٕنکٮ۪س کَر تا کٲم ژٕ کَر چاے کَفنا اِنجِنر صٲب ہے نہ نیر ژٕ پُشرا رۄبَس نیر جلدی پَہَم وَتھٕ وعلیکُم اسلام شُکُر شُکُر الحمدُاللہ بَس حظ ٹھیٖک شُکُر اہن حظ آ مکان چھِ تُہۍ چھُو حظ اِنجِنر صٲب ٹھیٖک حظ چھُ اہن حظ آ اَسہِ چھُ مکان بَناوُن تَلہٕ حظ ہا نقشہٕ ناو کیٛاہ کُس یہِ چھُ یہِ چھِ مکان بَناوان اَصلہِ پٲٹھۍ جان چلو ٹھیٖک نہ حظ یہِ لوٚگ نہٕ کیٚنٛہہ نہ جان پَہَن گژھِ آسُن جان پَہَن نقشہٕ ناو گژھِ آسُن تَلہٕ سا بہٕ وٕچھ پانَے یَتھ چھِ آسان سٲرسٕے بیٚہِ آسان تَلہٕ حظ ییٚکیٛاہ چھُنہٕ حظ بیٛاکھ مکان ییٚکیٛاہ یِہوٚے مکان چھُ یہِ کیٛاہ گوٚو یہِ گوٚو چھِ حظ کَمرٕ اچھا مان ژٕ مےٚ چھُ بَناوُن مکانَس ہا مکان اِنجِنر صٲب دۄیتٲجی گَژھ چھُ مےٚ بَناوُن اہن حظ آ اَسہِ چھُ بوٚڑ پرٛوجَکٹ تہٕ مگر نہ ییٚکیٛاہ یِہوٚے سیم گژھِ روزُن یِہوٚے نَقشہٕ ٹھیٖک چھِ حظ اے اِنجِنر صٲب ییٚکیٛاہ یہِ گٔے نہ حظ پٔتِم لَب یوکُن چھُ مےٚ تھاوُن کۄکَر مٔرِنا اَکھ کیٛازِ یَپٲرۍ چھِ یِم مٔرِتھ چھِنہ اَنان کۄکَر پٔتۍ وۄکَر پٔتۍ یِم آسان روزان تُکنُے سایڈَس کُن آ مگر یہِ تھٲیزِ 10x10 کیٛازِ کۄکَر چھِ واتان واریاہ 10x10 آ کۄکَر مٔر یہِ حظ اَتھ منٛز چھُ فین سِسٹَم وین سِسٹَم لاگُن کیٚنٛہہ اے اِنجِنر صٲب بیٛاکھ کَتھ حظ ٲسٕم وَنٕنۍ یہِ حظ اَنڈَر گرٛاوُنٛڈ روزِ حظ اَتھ پَش کِنۍ کِنہٕ یہِ ہَسا یہِ بۄن کُن آ زَن اَنڈَر گرٛاوُنٛڈ کیٛازِ حظ یِم پونٛسہٕ وونٛسہٕ چھِنہ آسان کیٛازِ اگر وۄنۍ ییٚکیٛاہ یِمَن تاکھَن واکَن پٮ۪ٹھ اَتہِ چھُنہٕ رُس روزان کیٚنٛہہ ہُتھ منٛز روزِ سَمبٲلِتھ کیٛازِ تہِ المٲری نہ گژھِ روزُن فِکسٕے مگر لایٹہِ سِسٹَم چھُنہٕ تَتھ تھاوُن کِہیٖنۍ آ اِنجِنر صٲب بہٕ حظ چھُس راوان یَتھ نَقشَس منٛز ژٕ وَن حظ مےٚ یہِ چھِ حظ ترٛینٕے کوٗنَن پٮ۪ٹھ کِنہٕ یہِ چھُ برابر ژٕ سَمجھ پَتہٕ کٔرزیو مےٚ فون ٹھیٖک چھا حظ اسلام علیکُم وعلیکُم سلام تُہۍ چھِو حظ ٹھیٖک شُکُر اَصٕل پٲٹھۍ حظ شُکُر شُکُر پھِرٕ أمِس چایہِ کَفنا أمِس پٮ۪ٹھ چاے چاے مےٚ پیٖر سۄ چاے چاے حظ اَکھ کَفنا مےٚ چھِ واریاہ نَقشہِ تِم یَتھ گامَس چلو ٹھیٖک مےٚ ٹوٹا کَرٕ دا کٲم ییٚمِس سۭتۍ گژھکھ اِنجِنَر صٲبَس سۭتۍ أمِس ہاوَکھ تَتہِ پٔرنہِ نہ تہٕ یہِ ہَسا یہِ أمِس گژھکھ سۭتۍ اِنجِنَر صٲب تیٚلہِ یہِ ہَسا یہِ کَران کٲم یہِ ہَسا یہِ رٮ۪تَس منٛز گژھِ گژھان مکانَن کَمپٕلیٖٹ ٹھیٖک چھُ یہِ ہَسا یہِ وَتھٕ ٹوٹھا گژھِ أمِس سۭتۍ أمِس آسہِ تَتہِ پٔرِنۍ آسہِ اِنجِنَر صٲب یہِ حظ گوٚو سون پٕلاٹ ییٚتھَس چھِ اَسہِ مکان بَناوُن اہن حظ آ وَل ہاف تَلہٕ أمِس کَتھ فیٖتَس تھپھ کھژ ہیوٚر تھا تھا تَتہِ نِشان تھا دَدِ پھُلاے تہٕ تھا نِشان پَک یور ژےٚ یِم مُشتاق احمد پَک پَک یور آ اَتہِ نِشان یوٚتَتھ دِیو تَتھ نِشان
وۄنۍ چھا پاے کۄکر موٚٹ تھایہِ ژےٚ ہیٚرمہِ سایڈٕ کِنہٕ بٔنۍ مےٚ مین مین کۄکر موٚٹ ییٚتہِ سیوٚد آ دِیو تہٕ بیٛاکھ نِشانہٕ تَتھ فیٖترَٹ فیٖترَٹ حظ فیٖترَٹ برابر صٲب تُہۍ رٔٹِو فیٖتروٹ برابر کِنر صٲب تُہۍ ؤنِو بُتھ کوکُن گوٚو سٲنِس مکانَس بُتھ کوٚر اَسہِ قبلَس کُن اَدٕ حظ ٹھیٖک گوٚو یہِ کَپٲرۍ کوٚرُس تۄہہِ اَتھ کۄکر پیٖر نٮ۪ماز گژھیو سہل پَرٕنۍ ٹھیٖک حظ چھُ کۄکر موٚٹ گوٚو اَتھ کھوورِ سایڈٕ اَسہِ سُہ گژھِ ضروٗری آسُن اَسہِ چھُ پیٖر صٲبَس دٔچھنہِ سایڈٕ گوٚو حمام ٹھیٖک حظ یَپٲرۍ چھُ اَنڈر گرٛاوُنٛڈ کھوورِ سایڈٕ بیٚکہِ کھوورِ سایڈٕ ٹھیٖک حظ گوٚو اِنجنر صٲب تُہۍ ؤنِو مےٚ پونٛسہٕ چھُو وٕنکیٚس بہٕ کَرٕ تۄہہِ کیٚنٛہہ نہ پونٛسہٕ نہٕ کیٚنٛہہ پیٖر آسہِ پونٛسہٕ ہیٚوان چلو ٹھیٖک حظ چھُ کیٛاہ رَٹہٕ بہٕ ییٚمِس پیٖرَس پونٛسہٕ کَر شوٹ حظ جٲدۍ ژٕ وَن سا وۄستا کوٚت وٲتِو تُہۍ سٲنِس مکانَس یَتھ یُس اَسہِ اِنجیٖنَرَن نَقشہٕ چھُ دیُتمُت اَسہِ گژھِ پٔرفیٚکٹ سُہ گژھُن کٲم تُہۍ جٲری وۄستا گوٚو سون یہِ بیٚڈ کَمپٕلیٖٹ اِنشاء اللہ بیٚڈ ویٚڈ کوٚر اَسہِ کَمپٕلیٖٹ وۄنۍ لاگو ہیٚور کُن سیرِ کٲم تہِ ٹھیٖک حظ چھُ چلو تیٚلہِ کَرٕ بہٕ مےٚ چھُ اِنجیٖنَر صٲب آمُت تیٚلہِ کَرٕ بہٕ تِمسٕے آلو سُہ دِی پَنٕنۍ پٲٹھۍ نظر اَتھ گٔے نظر دیٛاناوٕنۍ اِنجیٖنَر صٲبَس سۭتۍ تہِ سُہ دِیَس پَنٕنۍ پٲٹھۍ نظرا وَظرا تَمہِ پَتہٕ وٕچھو أسۍ تَمہِ پَتہٕ لاگو تۄہہِ سیرِ کٲم وِکِم سیرِ ویرِ أنِو تُہۍ اَصٕل پٲٹھۍ اِنجنر صٲب سون یہِ بیٚڈ چھا بہتریٖن گوٚمُت کِنہٕ اَتھ منٛز کانٛہہ فرق آمٕژ یہِ چھُ گوٚمُت نقشہٕ گوٚمُت برابر بیٚڈ چھُ گوٚمُت برابر چلو بَس تۄہہِ کۄکر موٚٹ ہا یہِ کیٛاہ چھُ حمام اَہن حظ ہیٚور کُن نظرا أسۍ بیٚہمو کَمرَس منٛز اورٕ آسان مٔریٖد تہِ پَکان بَس وۄنۍ چھُے نہٕ ژےٚ کٕہٕنۍ ٹٮ۪نشَن وۄنۍ چھُ بِہُن لٲگِتھ تیٖر چھُ لٲگِتھ مہ ہے ٹٮ۪نشَنٕے وۄنۍ کِہیٖنۍ وۄنۍ چھُے ژےٚ بِہُن بَس چلو ٹھیٖک چھُ ٹھیٖک چھُ وعلیکُم اسلام شُکُر الحمدللہ شُکُر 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 خۄدایَس کُن شُکُر رۄبَس کُن شُکُر رۄبَس کُن ہے اہن حظ اَتھ حظ لٔج واریاہ محنت اَتھ لٔج واریاہ محنت کیُتھ ہے ییٚتہِ ہے اوس سُہ زُبیر صٲب ییٚمۍ بہٕ یہِ کار ہیٚچھنومَس سُہ نہٕ کُنہِ تہِ وۄنۍ گوٚوُکھ ژٕ نیر لَٹا بہٕ زانہٕ ہا نہٕ ہے تَل سا مےٚ سا پووُے سُہ جایہِ یِمن تارنو فِکرِ مٔلۍ پٔتھرن دۄن یِمو کٔر آے مےٚ یہِ ییٚمِس تارو فِکرِ توٚتانۍ روٗدُس خاک گٔے مےٚ توٚتانۍ خۄداے کۭژاہ خاک گٔے مےٚ توٚتانیٚتھ وٕنیُک تانۍ أمِس تارٕ بہٕ فِکرِ تارناو بہٕ أمِس تھاو ژٕ نظرِ پکھ ژٕ بہٕ گژھے بہٕ پُلیٖسَس نظرِ نہ دِی کُس پانہٕ دروازٕ دروازا گوٚو نظر جلدی پَہن وعلیکُم اسلام تُہۍ چھِو حظ جِناب ٹھیٖک شُکُر حظ شُکُر خۄدایَس ٹھیٖک الحمدللہ تُہۍ کیٛاہ کٲم چھُو کران ییٚکیٛاہ حظ ییٚکیٛاہ پیٖرِل کران بیٚیہِ کیٛاہ کرو اَمہِ وَرٲے ما چھُو بیٚیہِ کیٛاہ کٲم نہ حظ نہ کٕہٕنۍ کار تی باسے مےٚ یُتھُے بہٕ یَتھ مکانَس منٛز ژاوُس اہن حظ مےٚ باسیو یہِ چھُ کٔمِس تام بٔڑِس ایم ایل اے سُنٛد ہے اہن سا ایم ایل اے کیٛاہ گوٚو مےٚ نِش ہاے ہے تُہۍ کیٛاہ وَنان کیٛاہ تام بدلی بیانہ پرٛژھان تُہۍ کَتہِ چھِ آمٕتۍ یَتھ باسے مےٚ تہِ چھُ کٔمِس تام ایم ایل اے سُنٛد مکان ہے ہے یہِ گژھِ نہ آسُن ہے مکان یَتھ ہے لٔج ییٖژ محنت ییٖژ رۄپیہِ تُہۍ کیٛاہ وَنان ہے تُہۍ کَتہِ چھِ آمٕتۍ ہے وَسا نیر سا ییٚتہِ ہے سِوَل پُلیٖس اَدٕ پُلیٖس چھُ تہٕ مےٚ کیٛاہ پُلیٖس تۄہہِ خِلاف حظ کَمپٕلین آمٕژ تُہۍ چھُو فیک پیٖرِل کَران ہے فیک پیٖرِل ویک پیٖرِل چھِنہٕ أسۍ کینٛہہ تہِ کَران تُہۍ ؤتھِو تُہۍ نیٖرِو ییٚتہِ ہے کٕم حظ چھُو تُہۍ ہے
مےٚ چھِ اُمید تۄہہِ ٲسوٕ سون ویٖڈیو آمُت واریاہ پَسنٛد، سون ایف بی پیج تہِ کٔرۍزیو فالو، سٲنۍ یوٗٹیوٗب چَنَل تہِ کٔرۍزیو سَبسکرایب، تہٕ یہِ ویٖڈیو کٔرۍزیو یوٗت تہِ تیوٗت شِیَر تاکہِ سٲری گژھن تُلان اَمہِ ویٖڈیوُک لُطف، تہٕ بیٚیہِ چھُس بہٕ ٲخرَس پٮ۪ٹھ یہِ یَژھان وَنُن، اگر تۄہہِ سون ویٖڈیو آو پَسنٛد یہِ کٔرۍزیو زیادٕ شِیَر، بیٚیہِ چھِ اَسہِ تُہٕنٛدِ سَپوٹٕچ ضوٚرَتھ، یوٗت تہٕ تیوٗت تُہۍ اَسہِ کٔرِو سَپوٹ، أسۍ پَکو تیوٗتاہ برونٛہہ. وَسلام، لایک.